روح پاک۔ ییٚمِس اِنسانَس روح پاک گوٚو، تٔمی ووٚن علامہ اقبال رحمۃ اللہ تعالیٰ علیہ، دوٚپُن، "یہ فاقہ کش موت سے ڈرتا نہیں ذرا۔" دوٚپُن، یِمن فاقہٕ چھِنہ دِوان، یِمن چھُنہٕ موتُک کانٛہہ ڈر آسان، اکھ ذرہ برابر تہِ نہٕ کینٛہہ۔ وۄنۍ کیٛاہ کرو؟ ان کے دلوں سے روحِ محمد نکال دو۔ اِہِنٛدۍ روح کٔرِو خٲلی۔ یِمن دِیِو تُہۍ موبایل اَتھن منٛز، یِمن دِیِو یہوٗدٮ۪ن ہُنٛد لباس، یِمن دِیِو لبادہ نصرٲنٮ۪ن ہُنٛد، یِمن ہیٚچھنٲیِو بول پنٕنۍ وطنٕکۍ ژھٕنوکھ مٔشرٲیِتھ، یِمن کٔرِو عربیٕچ نفرت، یِمن کٔرِو کٲشرِچ نفرت، یِمن بٔرِو کوٗٹ کوٗٹ کے انگریزی دِلس منٛز۔ اور انگریزیس منٛز ہیٚچھنٲیِکھ تِم وٲڈ لۄکٕٹۍ بچہِ، یِمن جایَن یِمن سبحان اللہ مٔشتٕے گژھِ، الحمدللہ مٔشتٕے گژھِ۔ تُہۍ وٕچھِو، وَنان سبحان اللہ، وَنان واو۔ ہوتا ہے ایسا؟ وَنان جزاک اللہ، أسۍ کیٛاہ وَنان؟ وَنان شُکریہ، جزاک اللہ یا جزاک اللہ، أسۍ چھِ وَنان thank U. اسلامن ہیٚچھنو بدل، ژٕ دِژٕتھ بدل تعلیٖم۔ تو اس لیے جب تک اس قوم میں اپنے مخالفین کی جو ہے، یوٚتام نہٕ تِمن ہٕنٛز پوٗرٕ نشاندہی گژھِ، ژٕ کیٛاہ ڈولنکھ، تب تک اس امت کا سدھرنا مشکل ہی نہیں بلکہ ناممکن ہے۔ تب تک گستاخیاں تو ہوتی رہیں گی، تب تک ہم راستوں پہ نکلتے رہیں گے۔ گستاخ نبی کی ایک سزا، سر تن سے جدا، ابھی تک ہوا کسی کا نہیں۔ آپ نے بس نعرے لگا دیے، نعرے لگائے، چوراہے پہ کھڑا ہو کر خاکے جلا دیے، لیکن آج تک اس کا اصلی نمونہ سامنے نہیں آیا۔ ییٚلہِ ژٕ نمونہٕ یژھان چھُکھ برونٛٹھ کنہِ گژھُن، پھر آپ کو اپنے کردار میں اس نمونے کو پروست کرنا ہے، اس نمونے کو اپنے اندر بسانا ہے۔ تیٚلہِ چھُے ژےٚ ونُن تاجدارس، مال و جانم ژےٚ پٲری یا محمد، بہٕ ونٛدے ٹٲٹھۍ سٲری۔ یوٚتام نہٕ ژٕ یہِ ونکھ، تب تک کچھ نہیں ہوگا۔ بسترس منٛز نہ حض چھُنہٕ ونُن، یہِ نہ حض چھُے ژےٚ بسترس منٛز ونُن، یہِ چھُے ژےٚ ونُن کتن؟ چوکس منٛز۔ یہِ چھُے ژےٚ ونُن تتھ جایہِ، یتھ جایہِ کٲفرن ہٕنٛز واریاہ زیادٕ یہِ ہسا یہِ غلبیت آسہِ، غلبہٕ طٲری آسہِ۔ وہاں کھڑا ہو کے تو اذان پڑھ۔ دپُکھ، ادٕ چھِو تُہۍ کٲفر، میں مسلمان ہوں، میانہِ حق کیٛاہ گوٚو؟ ٹوٗلِپ گارڈنس منٛز گژھنہٕ سۭتۍ، یہِ ہسا یہِ باٹنِکل گژھنہٕ سۭتۍ بنکھ نہٕ ژٕ مسلمان، پنہٕ نہٕ بنکھ کٲفر۔ مگر باٹنِکل گژھُن، قرآن چھُ ونان، "قل سیروا فی الارض"، دپان چھِ پھیر زٔمیٖنس۔ پھیر سا، وٕچھ سا کیٛاہ چھُ رۄب سٕنٛز قۄدرت۔ مگر یہِ خۄدا ما مٔشراو؟ گُلمرگ گژھ سا، تتہِ مہٕ تُل انگریز میمن سۭتۍ فوٹو کینٛہہ۔ ہے، تتہِ تہِ کرن سا یاد ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ ژےٚ ڈانس کوٚرُتھ انگریز لڑکین سۭتۍ، ییٚلہِ ژےٚ ڈانس کوٚرُتھ انگریز تِمن گۄستاکھن سۭتۍ، یِمو چٲنِس نبی سٕنٛدۍ خاکہٕ یہِ ہسا یہِ زٲلۍ چوراہن پٮ۪ٹھ بیٚہنٲیِتھ، مےٚ وَن تہٕ پاسہِ اللہ، پتہٕ کیٛاہ کرِ چون یہِ وَنُن گستاخ نبی کی ایک سزا؟ کچھ بھی نہیں ہو سکتا اس سے۔ بس جب تک ہم نہیں سدھریں گے، تب تک کچھ نہیں ہو سکتا۔ سدھرُن کمہِ حال چھُ؟ اَسہِ چھُ عملی ثبوت دیُن۔ کیٛاہ چھُ دیُن؟ ییٖژ بٔڑ جامع چھےٚ مسجد جامع۔ کٔژ نفر چھِ؟ اگر بہٕ گٔنٛزراوٕ، 20 ہیوٚر آسن نہٕ کینٛہہ۔ تہٕ یِہوٚے چھےٚ گُستاخِ نبی تعریٖف۔ یہی کرتے ہو آپ۔ صبح فجرس چھِ آسان پانٛژو پٮ۪ٹھ شٮ۪ن نفرن تام۔ کیٛاہ سا مسجد چھِ بنٲیِتھ؟ اَتھ چھُنہ؟ اَتھ ہے ترٛیٚیِم پور ضروٗری چھُ کھالُن۔ اَتھ ہے پٲنٛژِم پور، کیٛازِ؟ کَتھ وجہ، کیٛاہ وجہ؟ بیٚیِس گژھِ باسُن، اَسہِ چھِ بنٲومٕژ کیٛاہ؟ بٔڑ مسجد۔ یہ اللہ نہ کرے، اللہ نہ کرے، یہ ریاکاری اور تکبر میں آپ گمراہ ہو۔ یوٚتَتھ تامَتھ ژےٚ مسجد منٛز نمٲزۍ آسہِ نہٕ کینٛہہ، منٛزٕ ترٛاو یہِ کارخانہٕ۔ مہ دِ درس دیٖنُک، مہ بن دیٖنُک ٹھیکہٕ در۔ پہلے آپ اس چیز پہ اصلاح کریں، اس چیز کی امت کو دعوت دیں کہ گستاخ کیٛازِ چھِ بنان۔ یہِ مہ ہیٚچھناوو، ؤلِو نیٖرِو وَتَن پٮ۪ٹھ کرٛٮ۪کہٕ دِمو۔ کرٛٮ۪کہٕ دِنہٕ سۭتۍ کیٛاہ گژھِ؟ کس گستاخ کو آج تک پھانسی لگی، ذرا بتا سکتا ہے کوئی؟ کٔمِس گستاخس حض لٔج پھٲسۍ؟ کس گستاخس حض کوٚرُکھ سر تن سے جدا؟ بس ہمارا کہنا، بس حضور علیہ الصلوۃ والسلام و کنز العمال کے حوالے حدیث مبارک فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، میں کیوں کر رہا ہوں، اس کی وجہ یہ ہے، حضور علیہ الصلوۃ والسلام فرمو، یتھ دورس منٛز تہِ میٲنۍ گستٲخی گژھِ، یتھ دورس منٛز تہِ میٲنۍ، دپان مولوی چھِ فتنہٕ تُلان، بلہٕ بہٕ ونے فتنہٕ، تیٚلہِ اوسا نعوذ باللہ، نعوذ باللہ، نبی تہِ فتنَے تُلان؟ مولویو بنٲے فتنہٕ۔ مولویو کتہِ بنٲے فتنہٕ؟ مولوی چھِ ہیٚچھناوان ژےٚ یہِ حقیٖقتن نبیَس کُن، ژٕ بن حقیٖقی مومن، ژٕ بن حقیٖقی امت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان کنز العمال کے حوالہٕ کائناتُک تاجدار، دۄن عالمن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان دپان، یتھ تہِ قومس منٛز میٲنۍ گستٲخی گژھِ، برابر، یتھ قومس منٛز میٲنۍ کیٛاہ گژھِ؟ گستٲخی گژھِ۔ تمہِ امتٕکۍ عٲلم اگر خاموش روٗد، تمہِ امتٕکۍ عٲلم کیٛاہ روٗد؟ خاموش۔ مولوی چھُنہٕ فتنہٕ تُلان، اللہ رب العزت چھُ گواہ۔ مولوی آپ کو یہ سکھاتے ہیں، دپان چھُ کہ نبی سٕنٛز گستٲخی چھُ گژھان، نبی سٕنٛز توہین چھُ گژھان، باز آ جاؤ، باز آ جاؤ، باز آ جاؤ، لیکن سمجھنے والا کوئی نہیں ہے۔ کاش کہ اتر جائے تیرے دل میں میری بات، کاش آسہِ نا یہِ ساتہِ حسن، تۄہہِ وسہِ نا میٲنۍ کتھ دِلس اندر۔ فرمون، اگر تمہِ امتٕکۍ عٲلم خاموش روٗدۍ، یہ سمجھ لیں، وہ عالم نہیں ہے، گونگا شیطان ہے۔ سُہ چھُ تیٚلہِ نہ بولن وول شیطان۔ اگر میٲنۍ گُستٲخی گٔے، تمہِ پتہٕ تہِ تمہِ حرکتس منٛز آو نہٕ کینٛہہ، امت بیدار کرن نہٕ کینٛہہ۔ مگر کائنات کِس تاجدارس ٲس یہِ تہِ پتہ، گستاخیاں غیر نہیں کریں گی، گستٲخی نہ حض کرن نہٕ غیر کینٛہہ، گستٲخی گژھِ یتھ ممبرس پٮ۪ٹھ۔ تاجدارس لگن الزام یتھ ممبرس پٮ۪ٹھ، کائنات کِس نبی سٕنٛز توہین گژھِ یِمن ممبرن پٮ۪ٹھ، یِمن مصلحن پٮ۪ٹھ، لیکن روکنے والا کوئی نہیں ہوگا۔ ہر ایک کے اپنے اپنے حواریین ہوں گے۔ یِمن حواریینن گُنڈٕ آسن، یِم حواریین دہشت گردانہ رول ادا کٔرِتھ آسن ونان، ڈنکے کی چوٹ پہ ہم گستاخیاں کریں گے، روکنے والا کوئی نہیں ہے۔ لیکن انہیں بتا دو کہ مصطفیٰ کی ناموس پر مرنے والے غلام ابھی زندہ ہے۔ حضورن ہٕنٛدِس ناموسس پٮ۪ٹھ مرن وٲلۍ غلام چھِ وُنہِ زندہ، انشاءاللہ۔ تُہۍ چھِوا تٲییٖد کران اتھ؟ اگر نہٕ کِہیٖنۍ ہیٚکِو کٔرِتھ، کم از کم زبان تہِ کھوٗلِو۔ حضورو فرمٲے، ایٖمانس چھِ ترٛےٚ درجہٕ۔ کٔژ درجہٕ؟ ؤنِو بڑِ بڑِ، کٔژ؟ ترٛےٚ درجہٕ۔ دُکانن پٮ۪ٹھ چھُ تیوٗت بڑِ شور کران۔ کٔژ درجہٕ چھِ ایٖمانس؟ ترٛےٚ درجہٕ۔ اکھ درجہٕ چھُ، اگر ژےٚ قوت چھے، اگر کیٛاہ چھے؟ قوت چھے، پھر اپنے ہاتھوں سے اس ظلم کو روکو۔ تیٚلہِ رُکاو کَمہِ سۭتۍ؟ پننیو اتھو سۭتۍ۔ اگر نہٕ یی چھے ایٖمانٕچ قوت کینٛہہ، وہ مےٚ مثال دیُت غازی ممتاز حسین قادری کی، ییٚمِس نہٕ یہِ گُمانٕے روٗد، بہٕ چھُس کیٛاہ تھٲے تہٕ بہٕ چھُس کیٛاہ تھٲے بلاے۔ اس نے گولیوں سے شکم چھلنی کر دیا۔ تہٕ مےٚ کیٛاہ کرُن نوکری، مےٚ کیٛاہ کرُن پونٛسن؟ یہِ سورُے کینٛہہ چھُ ناموسِ رسالتس پٮ۪ٹھ قربان۔ اکھ درجہٕ چھُ، اگر ژےٚ طاقت چھُے، تیٚلہِ رُکاو کَمہِ سۭتۍ؟ پننہِ اتھٕ سۭتۍ۔ وۄنۍ اگر نہٕ یوٗتاہ تہِ چھُ ایٖمانُک طاقت کینٛہہ، تیٚلہِ رُکاو پننہِ۔ مگر ژٕ نے کتھ تہِ چھُکھ کران۔ گستاخی گئی نا، کتھ کرٕنۍ گئی، آپ نے بائیکاٹ کرنا ہے۔ ژےٚ چھُنہٕ ہِنزانن سۭتۍ روزُن، ہِندٮ۪ن سۭتۍ روزُن۔ ٹوٗرِسٹن سپلاے کران تہِ ییٚتہِ کی کٲشِر مُسلمانٕے۔ قہوٕ چھِ اناوان، زعفران قہوٕ کٲشرِس 300 تہٕ أمِس ٹوٗرِسٹس 50 رۄپیہِ چھا پوٚز؟ کہاں کے کرتے ہیں؟ أسی مُسلمان۔ لڑایہِ فتنہٕ تہٕ أسی مُسلمان۔ ژٕ کتھ چیٖزس چھُکھ تیٚلہِ بایکاٹ کٔرِتھ؟ گٔے زٕ چیٖز۔ اگر نہٕ یوٗت ایٖمانٕچ قوت تہِ چھے کینٛہہ، تیٚلہِ کر اتھ چیٖزس سۭتۍ نفرت۔ مےٚ باسان، نہ چھِ أسۍ اتھُک سۭتۍ طاقت، نہ چھِ اَسہِ زبٲنۍ ہُنٛد طاقت، نہ چھِ اَسہِ نفرتُک طاقت، کیونکہ ہم بک چکے ہیں۔ أسۍ چھِ مۄکلیمٕتۍ، أسۍ چھِ ہیٚتمٕتۍ مٔلۍ کٔمۍ تام، أسۍ چھِ ہیٚتمٕتۍ مٔلۍ۔ علامہ اقبال رحمۃ اللہ تعالیٰ علیہ دِژن ہٮ۪س، دَپان، یتھ یتھ قومس منٛز گۄستٲخی گژھِ تاجدار سٕنٛز، تتھ قومس پزِ مرُن، چلو بھر پانی میں ڈوب کر مرنا چاہیے۔ بس علامہ اقبال کیازِ دپان، یِمن چھُنہٕ ییٖژ تہِ غیرت بیدار گژھان، یِم لڑن اتھ خلاف۔ نیبرٕ حض درٛاے، نیبرٕ دہلی اندر درٛاے جلوس، ایرانس اندر درٛاے جلوس، عرب ممالکن منٛز درٛاے جلوس۔ راتھ کوٚر قائد ملت علامہ عبدالرشید داؤدی صٲبُن جلوس۔ ژےٚ چھِی نہٕ ٹس تہِ مس تہِ گژھان، ژٕ وٕچھ نفر واللہ مسجد منٛز۔ اگر وۄنۍ لگہِ نعرۂ تکبیر، ہم کیا چاہتے آزادی، اتٮ۪تھ گژھن نفرس 40,000 جمع گژھن نا؟ مسجد منٛز کٔرِو تُہۍ پتھ کُن نظر، سٲرٕے مسجد چھِ خٲلی۔ یہ بھی ایک قسم کا آپ ساتھ دے رہے ہیں نا گستاخوں کو۔ تِمن چھُ کٔرِو کینٛہہ چھُنہٕ پرواے، أسۍ چھا مسجد گژھان، اَسہِ کیٛاہ اتھ دیٖنس سۭتۍ؟ تو اس لیے برائے کرم اب سدھر جائیں۔ اوس عرض کران، یا ایھا الذین آمنوا لا تقولوا راعنا وقولوا انظرنا۔ مہ ٲسِو ونان راعنا، ونان ٲسِو وقولوا انظرنا، انظرنا یا رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ چھُ میٲنِس نبی سٕنٛز بے ادبی۔ فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، قال النبی صلی اللہ علیہ وسلم، دپان کائناتٕکۍ تاجدارن فرمو، من سب نبیا، دوٚپُن یتھ یتھ جایہِ نبی سٕنٛز گۄستٲخی گژھِ، فاقتلوہ، دوٚپُن سُہ مہٕ تھٲیہون زِندٕ، نہ اسے قتل کر دو۔ دپس علی یِوان تھا پانے، دپان نہ نہ، اکہِ دۄہ ییٚلہِ فتح مکہ گوٚو، فرماوان فتح مکہ دۄہ آو میون نبی، دوٚپُن أمۍ کوٚر امنُک اعلان۔ کمیُک اعلان؟ امنُک اعلان، مگر گۄستاخن دِژکھ نہٕ معٲفی کینٛہہ۔ یِمن گۄستاخن ووٚن کائناتٕکۍ نبی، دوٚپُن، نہ، نہ، اگر گستاخِ نبی خانہ کعبہ کٮ۪ن پردن منٛز تہِ ژوٗرِ آسہِ، اسے وہاں سے نکال کر قتل کر دو اور بتلا دو گستاخ نبی کو، غیرت مسلم زندہ ہے، آقا پہ مر مٹنے کا جذبہ کل بھی تھا اور وہ آج بھی ہے۔ یہِ چھُ نبی دِوان درس، یہِ چھُنہٕ مولوی، فتنہٕ چھُنہٕ مولوی تُلناوان۔ فرماوان ییٚلہِ کائناتٕکۍ نبی رحمتن اعلان کوٚر، دوٚپُن، اگر کتھ پٔتۍ کِنۍ تہِ آسہِ، خانہ کعبہ کٮ۪ن پردن پٔتۍ کِنۍ تہِ ژوٗرِ آسہِ گستاخِ نبی، تٔمِس نہ کٔرۍزیو معاف کینٛہہ، سُہ کٔرۍزیو نٮ۪بر، سر تن سے جدا کر لینا۔ فرماوان ہو صحابی، دپان، ییٚلہِ مےٚ کنن گوٚو، أمِس صحابیَس چھُ ناو حضرت برزہ رضی اللہ تعالیٰ عنہ۔ دپان، ییٚلہِ نبی سُنٛد یہِ فرمان مےٚ بوٗز، دپان، بہٕ درٛاوُس مکس منٛز ژھانٛڈنہِ گستاخِ رسول۔ دپان، مےٚ پیٚیہِ گستاخس پٮ۪ٹھ نظر، ییٚمِس گستاخس ناو ابن خطل۔ کیٛاہ چھُس ناو؟ مولوی چھِ فتنہٕ بناوان، بوز وٕنۍ صحابہ کیٛاہ ٲسۍ کران۔ مولوی چھُ ونان گستاخ نبی کی ایک سزا سر تن سے جدا سر۔ چاہے سُہ اسی منٛز کیٛازِ آسہِ نہٕ بِہِتھ، دفع کرو۔ رشتہٕ دٲری تہِ آسا ہوکُن۔ فرماوان یہِ صحابی، بہٕ درٛاس ژھانٛڈنہِ، دپان، گۄستٲخی چھِ کٔرمٕژ نبی سٕنٛدِس شانس منٛز، ناو چھُس ابن خطل۔ بہٕ دپس، صحابی درٛاوُکھ کتہِ؟ دپان، مکس منٛز۔ کتہِ حض؟ مکس۔ ووٚن کائناتٕکۍ تاجدارن، دوٚپُن، یہِ چھُ امنُک شہر۔ دوٚپُن، یہِ چھُ امنُک شہر۔ دوٚپُن، ییٚتہِ گژھِ نہٕ شر گژھُن کینٛہہ۔ ییٚلہِ حٲج صٲب میون گژھان، تس ونان گۄڈی، دپان چھُس، اگر زو تہِ آسی، اگر، وَن سا بھائی، اگر زو تہِ آسی، یہِ تہِ نہ سا مٲرۍزٮ۪ن نہٕ خانہ کعبہ کِس سانس منٛز۔ زو مٲرۍزٮ۪ن نہٕ کینٛہہ۔ مگر صحابی چھِ زیادٕ ایمان، فقہ، یہِ ہسا یہِ حدیثن پٮ۪ٹھ نظر کِنہٕ ژےٚ؟ أمِس کیٛازِ ووٚن نہٕ ژٕ کیٛاہ کران؟ فرماوان، ییٚلہِ بہٕ درٛاس ابن خطل ژھانٛڈنہِ، دپان، ییٚلہِ بہٕ ژھانٛڈان ژھانٛڈان گوس، دپان، مےٚ پیٚیہِ نظر، یہِ ابن خطل اوس بِہِتھ خانہ کعبہ کٮ۪ن پردن منٛز ژوٗرِ۔ بہٕ دپس، حضرت، یہِ غلافس تل خانہ کعبہ سٲرسٕے صحنس منٛز، بلکہ مکہ مکرمس منٛز نَے شر کرُن جٲیزٕے، یہِ کتہِ گیو جٲیز؟ دپان، سُہ گوٚو بدل، زو چھُ الگ حُکم۔ دپان، مۄچھ گٔے الگ حُکم، ہاپُت گوٚو الگ حُکم، سٕہس چھُ الگ حُکم، بدل بدل جانورن گٔے بدل حُکم۔ مگر ییٚلہِ نبی سُنٛد گۄستاخ آسہِ، دپان، اتہِ چھُ قانوٗنٕے بدلان۔ اگر نبی سُنٛد گۄستاخ غلافِ کعبس تھپ کٔرِتھ تہِ آسہِ، اسے وہاں سے نکال کر سر تن سے جدا کرنے میں ہی کامیابی ہے۔ دوٚپُن، یہِ گوٚو بدل۔ یے مےٚ چھِ پتہ فقہ چھُ یِتھ پٲٹھۍ، مگر نبی سُنٛد گُستاخ اگر اتہِ تہِ آسہِ، وہاں سے نکالو اور قتل کرو۔ توے آو صحابی اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ کرٕ بہٕ عرض، جنگِ بدر درٛاو کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر مشورٕ چھُ سپدان، مشورٕ چھِ کران مہاجر صحابین سۭتۍ کائناتُک تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ مشورٕ کران کران گٔے، مگر نبی رحمتس چھُ یہِ طلب، کاش کرِ نا انصارو منٛز تہِ کانٛہہ کلام۔ کٕمو منٛز؟ دوٚپُن، مہاجر چھِ پننہِ پننہِ رایہِ دِوان، یہِ گوٚو بہتر۔ مگر میٲنۍ دِلٕچ خواہش چھِ، یِمو انصارو منٛز گوٚژھ اکھ صحابی مےٚ امہِ کتھِ ہٕنٛز تٲییٖد کرٕنۍ۔ مگر یِم صحابی ما ٲسۍ تِم، یِمو اوس سورُے مال جان قربان کوٚرمُت کائنات کِس تاجدارس۔ اتہِ ووت حضرت سعد انصاری صحابی رضی اللہ تعالیٰ عنہ۔ دوٚپُن، کائنات کہِ نبی، سُہ ووٚن مےٚ چانٮ۪ن کمالن، چانٮ۪ن کمالن یا رسول اللہ، چٲنِس یتھ فرمانس کائنات کہِ نبی، بہٕ حض چھُسے ونان کائنات کہِ تاجدارا، ژٕ کر حُکم، ژٕ وَن کرُن کیٛاہ؟ انصٲری نیرن سٲری، مہاجر نیرن سٲری۔ بہٕ دپس، سعد کوٚرُتھ کیٛاہ، ووٚنتھس کیٛاہ؟ رٲوی کرن بیان، دپان، یہِ سعد اوس، دپان، کائنات کہِ نبی، اگر ژٕ فرماوکھ، اگر ژٕ فرماوکھ، أسۍ والوکھ پنٕنۍ یِم گُرۍ برابر سمندرس منٛز تہِ، یا رسول اللہ۔ نتہٕ چھِ یہِ تمامن پتہ، سمندرس چھُنہٕ وتھ آسان بنٲوِتھ کینٛہہ، سمندرس چھُنہٕ کانٛہہ باے پاس بنٲوِتھ کینٛہہ، سمندرس چھُنہٕ روڈے بنٲوِتھ کینٛہہ، مگر نہ، نہ، قوت عشق سے ہر پست کو بالا کر دے۔ یِمن ٲس یہِ تعلیٖم فِکرِ ترمٕژ، یِمن اوس پتہ یہِ نبی حُکم دی، لا ترفعوا، اَتہِ چھُنہٕ پنُن چلاوُن، اَتہِ چھِنہٕ پنٕنۍ من مٲنی چلاوٕنۍ۔ ییٚلہِ نبی ونہِ وہاں دوڑنا ہے، دوٚپُن، نبی، ژٕ وَن کرُن کیٛاہ، وہی کر لیں گے۔ فرماوان کائناتُک نبی گوٚو واریاہ زیادٕ خۄش۔ علامہ اقبال رحمت اللہ تعالیٰ علیہ فرماوان، دپان، دشت تو دشت دریا بھی نہ ہم نے چھوڑے۔ دپان، یہِ صحابی ونان، دپان اوس، آ گئی دشت بیاباں، کوہ باقی چیز وہ الگ بات ہے۔ اسہِ صحابیو چھِنہٕ برابر دریاو تہِ ترٲومٕتۍ کینٛہہ۔ دریاؤں پہ بھی ہم نے اپنے گھوڑے ترا کے یہ ثابت کر دیا، فداک امی و ابی یا رسول اللہ۔ دوٚپُن، کائنات کہِ نبی، أسۍ اوس دۄہے ونان، کائنات کہِ تاجدارا، سون مول تہِ قربان ژےٚ، سٲنۍ موج تہِ قربان ژےٚ، یہِ تن من تہِ قربان ژےٚ۔ دپان، یہِ سعد رضی اللہ تعالیٰ عنہ ییٚلہِ کلام کران، کائناتُک نبی صلی اللہ علیہ وسلم بوزان، دپان، ییٚلہِ نبی رحمتس خوشی سپدے، وۄنۍ درٛاے یِم جنگ بدرٕ خٲطرٕ۔ دپان، ییٚلہِ اورٕ واپس آے، وۄنۍ چھِ بدل جنگہِ خٲطرٕ تیٲری کرٕنۍ، یتھ جنگس ناو چھُ، یہِ ہسا یہِ غزوہ قریظہ۔ غزوہ قریظہ، مگر اتہِ چھُ یِہوٚے سعد رضی اللہ تعالیٰ عنہ۔ دپان، أمِس آو تیٖر، یہِ گوٚو شدیٖد زخمی، مگر نبی سُنٛد محبت، نبی سُنٛد والہانہ عشق۔ دپان، نبی فرماوان، دپان، ہے، یہِ نہ اورٕ یورٕ نیٖہُن، یہِ تھٲیُن مسجد نبیَس قریب۔ بہٕ دپس، حضرت، کیازِ؟ فرماوان، تاکہِ نبی آسٮ۪س پانٛژن ٹایمن پانٛژِ لٹہِ عیادتس گژھان۔ کٔژِ لٹہِ؟ پانٛژن ٹایمن آسہِ کائناتُک نبی پانٛژِ لٹہِ عیادتس گژھان۔ بہٕ دپس، حضرت، یِمن کیٛاہ ییٖژ عمل؟ دپان، عمل گٔے پتہٕ، من تشبہ بقوم فہو منہ۔ دپان، یِمو ٲسۍ ترک کٔرمٕتۍ کٲفر، یِمو ٲسۍ ترک کٔرمٕتۍ مشرکین مکہ، یِم میٲنۍ گُستٲخی ٲسۍ کران، یِمن نہ حض اوس نہٕ تِمن سۭتۍ کانٛہہ لین دین، باقٕے اوس نہٕ کِہیٖنۍ، یہِ بہٕ حُکم کرٕ ہا، یِم ٲسۍ نیران۔ فرماوان، ییٚلہِ یِہوٚے سعد رضی اللہ تعالیٰ عنہ، أمِس تیٖر یِوان جسمِ مُبارکس، دپان، ییٚلہِ وۄنۍ ٲخری ایام مُبارک وٲتۍ، وۄنۍ گوٚو شہیٖد حضرت سعد۔ ییٚلہِ شہیٖد گژھان، مگر عنایت وٕچھ کائنات کِس نبی سٕنٛز۔ دپان، ییٚلہِ شہیٖد گوٚو کائناتُک تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، صحابو، تۄہہِ چھو پتہ ییٚلہِ سعدس جنازٕ پوٚر، ییٚلہِ کس پوٚر جنازٕ؟ حضرت سعد رضی اللہ تعالیٰ عنہ، انصاری چھِ صحابی۔ دپان، صحابہ ؤتھۍ، اہن حض یا رسول اللہ، فرموونکھ، اتہِ ٲسۍ تُہۍ، بیٚیہِ اوسُس بہٕ، بیٚیہِ ٲسۍ کم و بیش 70,000 ملائکہ اتھ جنازس منٛز شریک۔ حضرت توجہ، دپان، یِمو اوس ہمیشہِ دیُتمُت ناموسِ رسالتس پٮ۪ٹھ پہرٕ۔ یِم ٲسۍ نہٕ أمِس وَنان، ژٕ تہِ مومِنٕے، ژےٚ بوے چھُکھ، ژےٚ ہُہ چھُکھ، ژےٚ یہِ چھُکھ۔ دَپان، الحب للہ والبغض للہ۔ کٲنٛسہِ سۭتۍ کٔرِو محبت، سۭتۍ کٔرِو کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ اَز چھُ بوٚڑ مولوی، سُہ چھُ گرِ، ژٕ کیٛاہ کَرِ؟ کٲنٛسہِ سۭتۍ کٔرِو نفرت، سۭتۍ کٔرِو کٕہٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ آج سے یہ قانون ذہن میں رکھے، یُس گستاخ نبی آسہِ، ہمارا اس سے کوئی واسطہ نہیں ہوگا انشاءاللہ۔ چھنا؟ دیٖنٕچ علم ما چھِ مولوی نٕے اَتَس؟ ما چھِ؟ نہ حض، کِنہٕ سورُے چھِ یِمنٕے؟ ابو لہب سٕنٛز خاندارِنۍ ٲس گُستٲخی کران نبی سٕنٛدِس شانس منٛز۔ اگر مولوی نٕے چھِ، تیٚلہِ ٲس فرشتہٕ۔ فرماوان، ابو لہبس ٲس خاندارِنۍ، ابو لہب اوس پانہٕ تہِ بدبخت تہِ لٲگِنۍ، خاندارِنۍ تہِ ٲسٕس۔ علامہ امام بخاری رحمۃ اللہ تعالیٰ علیہ لیکھان، دپان، یہِ ٲس کران بڑٕ زبردست گُستٲخی تاجدار سٕنٛدِس شانس منٛز۔ گُستٲخی کیٛاہ ٲس کران؟ یہِ ٲس کران نازیبا الفاظ۔ یہِ ٲس کران باقین جمع، پتہٕ ٲس ونان، یہِ چھُ جادوگر، نعوذ باللہ۔ کُس چھُ جادوگر؟ جناب محمد عربی۔ دپان، اکہِ دۄہ گوٚو، یہِ آے، یہِ خاتوٗن یِمن بوج پننٮ۪ن نکھن پٮ۪ٹھ، پننِس کلس پٮ۪ٹھ۔ یہِ تھٔج، یہِ بیٖٹھ پتھر۔ أکِس مقامس پٮ۪ٹھ بیٖٹھ کیٛاہ؟ پتھر۔ ییٚلہِ پتھر بیٖٹھ، فرماوان، ملائکہ گوٚو نٲزِل، أمۍ کٔر رز، أمِس رز، رز ترٛٲونس گردِ منٛز، رزِ لوگنس پتھ کُن، ژھٕنِن بٹہِ بۄن، دِژنس پھٲسۍ۔ ملائکس ونو، حضرت، ژےٚ کیٛاہ گوٚوُے؟ دپان، یہِ توہین نبی گٔے نہٕ خدایس برداشت۔ تٔمۍ سوزنس بہٕ، دپان، از کر فرشتہٕ آسنُک حق ادا۔ ہے، ییٚلہِ فرشتہٕ کرِ پنُن ملائکہ آسنُک حق ادا، چانہِ حق کیٛاہ گوٚو؟ ییٚتہِ اوس فرشتن منٛز ژوٗرِ بِہِتھ عزازیل، ابلیس ییٚمِس ونان چھِ، اوس نا؟ سُہ اوس ژوٗرِ بِہِتھ فرشتن منٛز۔ ییٚلہِ گۄستٲخی کٔر، تٔمۍ تہِ کٔر نہٕ چٲنۍ گۄستٲخی کینٛہہ، تٔمۍ کٔر نہٕ خۄداے سٕنٛز گۄستٲخی، سُہ اوس خۄداے سُنٛد مانان۔ ییٚلہِ کٲنٛسہِ دِوان مثال، دَپان چھُس شیطان سٕنٛز، تٔمۍ تہِ کَرے عبادت، تٔمۍ تہِ کَرے کیٛاہ؟ عبادت۔ عبادت کٔر شیطانن تہِ، یُتھ نہٕ رایگان گژھکھ، پتہٕ وَنکھ 10 بٲژ پٲلِم۔ سۭتۍ کہنہٕ لوٚگمو، ناکھے کھوٚنُم حقس نِش پان۔ دِوان چھِ پتہٕ یِم کرٛٮ۪کہٕ، تتہِ تھٲوزِ یوکُن تہِ نظر۔ شیطانن تہِ کرے واریاہ عبادت، مگر موٗلن درٛوت تہٕ پترن سگ تہٕ موٗلن درٛوت۔ آ، تٔمِس لوٚگ پترن سگ، موٗلن لوٚگُس کیٛاہ؟ ایمان نِش گوٚو خٲرج۔ وجہ؟ اس نے خدا کی گستاخی نہیں کی تھی۔ تٔمۍ تہِ کرے گستٲخی نبی سٕنٛزٕے۔ کٔمۍ سٕنٛز؟ نبی سٕنٛز گۄستٲخی۔ یِتھَے پٲٹھۍ آو یہِ فرشتہٕ، أمۍ دِژ پھٲسۍ، ژھُنُن دفعے کٔرِتھ واسطے جہنم۔ حضرت گوٚو یہِ کیٛاہ؟ دوٚپُن، خدایَن ووٚن نا، یُس نہٕ نبی سٕنٛز گۄستٲخی کرِ، اسے زمین پر رہنے کا کوئی حق نہیں۔ توے صُبحن تھوڑا گٔژھِو بیدار۔ اسلام نہٕ چھُے ژےٚ ہیٚچھناوان یِتھ پٲٹھۍ پساوُن۔ یہ نہیں ہے اسلام کا طریقہ۔ اسلامن ووٚنُے ژٕ پکھ، ژٕ پکھ سا سیٖنہٕ نٮ۪بر کٔڑِتھ، آ، فخر سے کہو میں مسلم ہوں۔ ہے، ژٕ پکھ سا تِتھ پٲٹھۍ کٲفرس گژھِ لرزٕ طٲری گژھٕنۍ، یہِ چھُ مُسلمان پکان۔ ژےٚ حض پکان آسان، گژھِ کٲنٛسہِ منسٹر سٕنٛدِ آسان۔ کیا ہے یہ؟ ژٕ ما چھِ سمجھان مسلمان چھِ ونان، یُس کلہٕ بۄن کُن ترٛٲوِتھ پکہِ؟ نہیں۔ سنو درس کیا دیتا ہے مسلمان۔ اسلام کُس درس چھُ دِوان؟ دپان چھُ، یتتھ گُستاخِ نبی کلہٕ کڑِ، تتتھ ما آس پکان کلہٕ بۄن کُن ترٛٲوِتھ دیٖنٕچ دعوت ہٮ۪تھ، ژھۄپہٕ دم کٔرِتھ کینٛہہ۔ وہاں دین کی دعوت پیش کرو، مگر دیٖنٕچ دعوت دِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ جناب محمد عربی سٕنٛدیو صحابو ژےٚ ہیٚچھنووہکھ۔ حضرت ہیٚچھنٲیِکھ کِتھ پٲٹھۍ؟ فرماوان نابینا صحابی حضورن ہُنٛد۔ کُہُنٛد؟ حضور علیہ السلامن ہُنٛد نابینا صحابی۔ فرماوان أمۍ کوٚر عہد۔ دوٚپُن، فلٲنۍ خاتوٗن چھِ کران، ییٚمِس ناو اوس اسما یہودیہ۔ یہِ چھِ کران نبی سٕنٛز گۄستٲخی، أمِس گوٚو کنن۔ دوٚپُن، نبی گوٚژھ اورٕ واپس تشریف اَنُن، اورٕ جنگِ بدرٕ پٮ۪ٹھ۔ اگر میون تاجدار صحیح سلامت واپس آو، بہٕ ہسا چھُس منت مانان، اللہ رب العزتس کُن نظر مانان، بہٕ کرن سُہ قتل، سُہ اسما یہودیہ۔ مگر ہورٕ چھِ نابینا، ژےٚ اللہ تعالیٰ ہن دۄن أچھن گاش چھُے دیُتمُت۔ ژےٚ اللہ تعالیٰ ہن زٕ زنٛگہٕ تہِ چھِنَے دِژمٕژ، ژےٚ زٕ أچھ تہِ چھِنَے، ژےٚ زٕ اَتھٕ تہِ چھی۔ تیٚلہِ تہِ چھا کُس طاقت ژےٚ یارٕے؟ فرماوان ییٚلہِ یہودی أمۍ کوٚر نا پننہِ جایہِ گُمان، دپان ییٚلہِ یہِ درٛاو کائناتُک نبی اَنان واپس تشریف، ییٚلہِ محمد عربی صلی اللہ علیہ وسلم واپس آے مکہ المکرمہ، ییٚلہِ مدینس منٛز آمد سپدی کائنات کِس نبی سٕنٛز، فرماوان أمِس صحابیس گژھن گوشن، میون نبی آو، مگر صحیح سلامت۔ أمِس چھِ نظر مٲنمٕژ، اگر نبی صحیح سلامت یی، تیٚلہِ کرن بہٕ سُہ قتل۔ ہورٕ چھُ نابینا۔ فرماوان یہِ درٛاو۔ اچھا، نابینا چھُ کِتھ پٲٹھۍ آسہِ گوٚمُت؟ امام بخاری فرماوان، دپان، اتہِ چھُنہٕ کُنی لیکھِتھ أمِس کٔمۍ ہٲو وَتھ، یہِ کِتھ پٲٹھۍ ووت تور۔ امام بخاری لیکھان، دپان، اسماعیل یا رحمۃ اللہ علیہ، دپان، أمِس چھُنہٕ پَیی کہِ یہِ چھُنہٕ کٲنٛسی پَے، یہِ کٔمۍ واتنوو اور۔